منكم والصالحين من عبادكم وإمائكم يم تايمز بينكاح تم كرزو فوراً نكاح لفظ ایامہ یُس زن چھُ یہِ چھُنہٕ صرف تِمنٕے یوت یِم انہٲرۍ یہِ چھُ تِمن تہِ یِمن کُنہِ وجہ نہِ لفظ ایاماہس منٛز یِم تۄہہِ منٛز کیاہ چھِ متعلق یِم تۄہہِ منٛز طلاق شُدہ چھِ تِمن تہِ پزِ نکاح کرُن یِم تۄہہِ منٛز کھُلا شُدہ چھِ تِمن تہِ پزِ نکاح کرُن ییٚمِس خانٛدارٮ۪ن گُزریمٕژ تٔمِس تہِ پزِ نکاح کرُن ییٚمِس خانٛدار گُزریومُت تٔمِس تہِ پزِ نکاح کرُن لفظِ ایاماہس منٛز چھِ یِم سٲری یِوان مگر مےٚ کٔرزیو معاف کٔشیٖرِ منٛز چھِ اتھ منٛز انہِ گٔٹ نظرِ یِوان ییٚتہِ اگر 30 وٕہرِس 30 وٕہرِس خانٛدارٮ۪ن یا خانٛدار گُزرے پتہٕ چھِ أمِس رِشتہٕ ونان سورُے ژٕ بہٕ بیاکھ دپان چھُس وۄنۍ چھپ ژٕ بچن پتے کمن پتہٕ بچن پتہٕ یہِ چھا اسلام کِنہٕ یہِ چھِ جہالت یہِ چھِ جہالت کیازِ عبداللہ ابن مسعود چھُ فرماوان رضی اللہ تعالیٰ عنہ اگر مےٚ کنفرم آسہِ ہے ژےٚ چھی زندگی ہِنٛدۍ 10 دۄہ 10 دۄہن تہِ روزٕ ہا نہٕ بہٕ بے نِکاح کینٛہہ 10 دۄہن تہِ کرِ ہے نِکاحس منٛز پسنٛد روزُن عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ لہذا نِکاح کٔرِو امہِ پتہٕ یُس ٲخری أتھۍ سۭتۍ کرو اختتام فرماوان رۄب پتہٕ یا ایہا الذین آمنوا اتقوا اللہ وقولوا قولا سدیدا تۄہہِ کوٚروٕ الحمدُاللہ غنے صٲبن شیخ صٲبن کوٚر پانہٕ ؤنۍ الحمدُاللہ رِشتہٕ مگر اللہ تعالیٰ فرماوان وۄنۍ یہِ رِشتہٕ برونٛٹھ پانہٕ ؤنۍ قولُ قرار عہدُ پیمان کوٚمِٹمٮ۪نٛٹ چھُو کٔرمٕژ تہِ کٔرزیو برابر چھُو نہ کوٚرمُت پانہٕ ؤنۍ رِشتہٕ ییٚلہِ جوڑان کیٛاہ وَنان کورِ مٲلِس مےٚ چھُ کوٗرٕے یوت ضوٚرَتھ بیٚیہِ کیٛاہ چھُ کورِ دیُن بیٚیہِ چھا دیُن کینٛہہ کورِ مٲلِس چھُنہٕ کِہیٖنۍ دیُن أمِس چھُ کوٗرٕے یوت دِنۍ نِکاحس چھِ زٕ خرچہِ یا چھُس وَٹھل یا چھُس مہر دۄشوَے خرچہِ چھِ کٔمِس گوٚبرٕ مٲلِس کورِ مٲلِس چھِ صرف کوٗر دِنۍ مگر ییٚتہِ چھُ کورِ مٲلسٕے پٮ۪وان دیُن زٲم گٔے ییٖتیٛاہ درٛوے گٔے ییٖتیٛاہ ہَشیرَس گوٚو یہِ تِہنٛدٮ۪ن شُرٮ۪ن گوٚو یہِ اَڑٮ۪ن گٔے ترٛامبان اَڑٮ۪ن گٔے پَلو